सवाल हो तो दे दीजिए। یہِ چھِ کَتھ خواب حظ، یہِ سرکم کِنہٕ مےٚ الگ چھُ کَرُن؟ یہِ چھُ ذٲتی خواب۔ جس امام کا قرآن صحیح نہ ہو، اس کے پیچھے نماز پڑھ سکتے ہیں کہ نہیں؟ اگر کہنے کے باوجود بھی نہ مانے کہ آپ کا قرآن صحیح نہیں، تو پھر کیا کریں؟ امام صٲب چھُ ساوُن سُہ، امام صٲبَس خٲطرٕ چھِ زٕ اہم شرط۔ اکھ گوٚو اقرأہم لکتاب اللہ، بیٛاکھ گوٚو اعلمہم۔ اکھ گژھِ آسُن قرآن صحیح پرن وول، بیٚیہِ گژھِ آسُن کم از کم نمازِ ہٕنٛدۍ مسٲیِل ساروی کھۄتہٕ زیادٕ۔ اگر امام صٲب قرآن چھِنہٕ صحیح پران، تو یِم لُکھ تس پتہٕ نماز پران چھِ، تِمن چھِ زٕ صوٗرتہٕ۔ اگر تہٕ تٔمۍ سٕے ہیوٗ قرآن آسن پران، یُتھ امام پران تیُتھُے پران مُقتدی تہِ، تیٚلہِ ؤژھ تِہُنٛز نماز نکھٕ، تِکیازِ وُکرٮ۪ن بانن چھِ وُکرٕے ٹھانٛڈ آسان، ٹین ہِین چھِ آسان مان ژٕ۔ اس لیے پریشٲنی چھِنہٕ تِمن، لیکن پریشٲنی گژھِ تس یَس زن پٔتۍ کِنۍ صحیح قرآن آسہِ اور برونٛہہ کنہِ آسہِ امام غلط قرآن پران وول۔ تو تتھ گوٚو امام صٲبس پانے پتھ ہٹُن، سٹیرنگ تس حوالہٕ کرٕنۍ یُس زن جہاز ہیٚکہِ چلٲیِتھ، یُس زن گٲڑۍ ہیٚکہِ پکنٲیِتھ۔ اگر نہٕ سۄ مانہِ کِہیٖنۍ تہِ نہٕ، یہِ شخص ہیٚکہِ بیٚیہِ کُنہِ مسجد منٛز نماز پٔرِتھ۔ اگر بیٛاکھ مسجد دوٗر چھس، تیٚلہِ پٔرِن أمۍ سٕے پتہٕ، لیکن پتہٕ ٲسِن پنٕنۍ نماز نَیہِ پران۔ یہِ گوٚو تس یَس زن قرآن صحیح چھُ، لیکن امام چھُنہٕ صحیح کِہیٖنۍ۔ کیا علامہ انور شاہ کشمیری تراویح اور تہجد کے ایک ہونے کے قائل ہیں؟ غیر مقلد حضرات فیض الباری وغیرہ کا حوالہ دیتے ہیں، اس مسئلے کی وضاحت فرما کر مشکور فرمائیں۔ دپان تراویح تہٕ تہجد چھا اکٕے کِنہٕ الگ الگ؟ یِم چھِ الگ الگ۔ اتھ پٮ۪ٹھ چھِ مےٚ تفصیٖلی بحث کٔرمٕژ، مےٚ چھِ کِتاب لیٚچھمٕژ 20 رکعت تراویح، چھِ مےٚ قریب 450 صفحن لیٚچھمٕژ۔ تتھ منٛز چھُ مستقل عنوان کوٚرمُت مےٚ قٲیِم، تراویح گٔے الگ تہٕ تہجد گوٚو۔ اس لیے تہجد گوٚو الگ پرُن، تراویح گٔے کیٛاہ پرِ؟ الگ پرِ۔ وۄنۍ گٔے نہٕ کرنٕکۍ بہانہٕ۔ کٲنٛسہِ مولوین دِژا اَسہِ چھوٗٹا پوٗٹا کِنہٕ بہانہٕ مہ ژھٲنٛڈِو، زیادٕ کھۄتہٕ زیادٕ کٔرِو عبادت کرنٕچ کوٗشِش۔ حضرت علامہ کشمیری رحمۃ اللہ علیہ سُنٛد حوالہٕ تہِ چھُ مےٚ اوٚنمُت پننہِ کِتابہِ منٛز، تفصیٖل سان بحث کٔرمٕژ۔ پوٗرٕ اُمت چھِ مانان تراویح چھِ الگ، تہجد چھِ الگ۔ تراویح چھُ سُنت اور تہجد چھُ نفل۔ تراویح چھُ سُنت تہٕ تہجد چھُ۔ تراویح چھِ باجماعت، تہجد چھُ جماعت بغٲری۔ تراویح چھِ زٕ رکٲژ، زٕ رکٲژ، زٕ رکٲژ پران اور تہجد چھِ پران أسۍ ژور ژور تہِ پران۔ اور تراویح چھِ 20، تہجد چھِ پنٕنۍ مرضی، کم پٔرۍتو یا زیادٕ پٔرۍتو، زیادٕ کھۄتہٕ زیادٕ حضرت نبی پاک صلی اللہ علیہ وسلم ٲٹھ پران۔ تو یِمن زیادٕ فکر چھِ حضرت علامہ کشمیری، تِمن ونہٕ بہٕ۔ امہِ کھۄتہٕ بوٚڑ چھُ حضرت سیدنا امام بخاری رحمۃ اللہ علیہ۔ حضرت امام بخاری ہٕنٛدِس بارس منٛز چھِ فتح الباری، یُس زن ابن حجر عسقلانی لیکھان چھِ، تتھ ہٕنٛدِس مقدمس منٛز لیکھان چھِ، سیدنا امام بخاری ٲسۍ اول شبس منٛز گۄڈٕ پران تراویح اور ٲخری شبس منٛز ٲسۍ پران تہجد۔ تو گویا امام بخاری یس نزدیک چھِ تہجد الگ تہٕ تراویح چھِ الگ۔ أمۍ چھُ دیُتمُت غٲر مقلدن ہُنٛد حوالہٕ۔ غٲر مقلدن چھُ اکھ بوٚڑ بارٕ مولوی مولانا ثناء اللہ امرتسری رحمۃ اللہ علیہ۔ تِمو چھِ کِتاب اکھ لیٚچھمٕژ، تَتھ چھُ ناو مذہب اہل حدیث کا مذہب۔ تَتھ منٛز چھِ لیکھان سُہ کہِ نہ سا تراویح تہِ چھِ الگ اور تہجد چھِ الگ۔ سُہ چھُ وَنان تَتہِ یِم زَن منکرین حدیث چھِ، یعنی اہل قرآن، تِمے ہسا چھِ وَنان تہجد چھُ تراویح الگ کُنی چیٖز، لیکن حقیٖقت چھِ یِہَن تراویح تہِ چھِ الگ، تہجد تہِ چھِ۔ یِتھَے کٔنۍ چھِ غٲر مقلد اکھ بوٚڑ بارٕ عٲلِم مولانا نذیر حسین دہلوی، تَس چھِ وَنان شیخ الکل فی الکل۔ تٔمۍ سٕنٛز سوانح چھپیمٕژ، تَتھ منٛز چھِ لیکھان کہِ سُہ اوس تہجد الگ پران، تراویح الگ پران۔ تہجد خٲطرٕ اوس تٔمِس الگ نفر آسان، تراویح خٲطرٕ اوسُکھ الگ نفر آسان۔ اور ترٛیٚیِم کَتھ یہِ ہن، سُہ بیٛاکھ کَتھ، تہجد چھِ ثٲبت قرآن پاک سۭتۍ، "ومن اللیل فتہجد بہ نافلۃ لک"، اور تراویحُک ثبوت چھُ احادیث مبارکہ سۭتۍ۔ ییٖژ فرق چھِ تہجد و تراویح، اس لیے مانٕنۍ پیٚیہِ کَتھ، تہجد چھِ الگ اور تراویح کیٛاہ چھِ؟ الگ۔ اگر تفصیٖل یژھِ، میٛٲنۍ کِتاب چھُ 20 رکعت تراویح، سُہ وٕچھِو، تَتھ منٛز چھِ تفصیٖل موٗجوٗد حظ۔ کیا نماز میں سینے پر ہاتھ باندھنا جائز ہے؟ وُنہِ چھا یِہوٚے مسلہٕ چلان؟ سیٖنَس پٮ۪ٹھ تھایہِ زنان مۄہنیو اَتھٕ، تِکیٛازِ تٔمِس چھِ پردٕ، تٔمِس چھِ پردٕ، پردٕکۍ چیٖز گژھِ نہٕ بیٚکِس نظر پیٚیہِ۔ ژےٚ چھی نہٕ سُہ پردٕ کینٛہہ، ژٕ والہٕ بونُے پانہٕ، ژےٚ کَتہِ چھِ تھاوٕنۍ یہِ تَنہِ؟ حضرت امام ترمذی رحمۃ اللہ علیہن کٔر زٕے مسلک بیان، اکھ کوٚرُن تَنہِ بۄن، بیٛاکھ کوٚرُن تَنہِ ہیوٚر۔ سیٖنُک پٮ۪ٹھ کوٚرُن نہٕ بیان کِہیٖنۍ، اس لیے مرد حضرات کَتہِ تھاوَن؟ تَنہِ بۄنٕے، زنان تھٲیِن تَنہِ ہیوٚرُے۔ کیا تراویح اور تہجد اور وتر ایک ہی نماز ہے؟ یعنی لوگ کہتے ہیں تراویح اور تہجد، یَتھ وَنہِ مےٚ وۄنۍ کَتھ، تراویح تہجد کیٛاہ چھِ؟ یِم چھِ الگ الگ، یِم چھِ دۄنوَے کُنی کینٛہہ تٔمِس۔ کسی بھی فرض نماز میں امام کے پیچھے سورہ فاتحہ پڑھ سکتے ہیں؟ بالکل نہیں پڑھ سکتے۔ امام کَمہِ خٲطرٕ چھُ؟ امام کَمہِ خٲطرٕ چھُ؟ حدیث کوٚر نبی پاک صلی اللہ علیہ وسلم، فرمووُکھ، "من کان لہ امام فقراءۃ الامام لہ قراءۃ"۔ یس امام آسہِ، امام سٕنٛز قرات گٔے تس سٕنٛز قرات۔ امامس پتہٕ یی نہٕ کُنہِ نمازِ منٛز، چاہے سری آسہِ، چاہے جہری آسہِ، امامس پتہٕ یی نہٕ کانٛہہ سورہ فاتحہ یا بیٚیہِ کانٛہہ چیٖز پرنہٕ کینٛہہ تہِ نہٕ۔ اور ویسے تہِ چھُ قرآن موجود، قرآن، "اذا قرئ القرآن فاستمعوا له وانصتوا لعلکم ترحمون"۔ مفسرین چھِ ونان، یہِ آیت گٔے نٲزِل قرآن کے بارے میں اور بیٚیہِ ہسا گٔے خطبہٕ کِس بارس منٛز نٲزِل۔ وۄنۍ چھِ اَتہِ زٕ لفظ، "فاستمعوا له"، توجہ سان بوٗزِو، "وانصتوا"، بیٚیہِ روٗزِو خاموش۔ زٕ لفظ کیٛازِ آیہِ استعمال کرنہٕ؟ زٕ لفظ آیہِ اَمہِ موٗجوٗب استعمال کرنہٕ، اگر امام بڑِ پران چھُ، تیٚلہِ چھِ ژےٚ خاموش تہِ روزُن، توجہ سان تہِ بوزُن۔ اور اگر امام لۄتہِ لۄتہِ پران چھِ، تیٚلہِ چھِ کم از کم ژےٚ خاموش روزُن، امامس پتہٕ پرنُک چھُنہٕ اجازت کینٛہہ۔ وۄنۍ چھِ ونان أڑۍ حضرات أڑۍ حدیث اکھ، لیکن چھِنہٕ حدیث سمجھان کینٛہہ تہِ نہٕ۔ اتھ چھُ مےٚ کتاب لیچھمٕژ، کیا مقتدی پر فاتحہ واجب ہے؟ تتھ منٛز چھِ مےٚ تفصیٖل سان لیچھمٕژ۔ اڑٮ۪ن حضرین چھُ دھوکہٕ لگان اکہِ حدیث سۭتۍ۔ حدیث چھِ، "لا صلاة لمن لم یقرأ بفاتحة الکتاب"۔ تس سٕنٛز نمازے چھِنہٕ کہِ یُس نہٕ سورہ فاتحہ پرِ۔ تِمن چھُ گۄڈٕ تۄہہِ سوال کہِ ییٚتہِ چھِی نہٕ مقتدی سُنٛد تذکرٕ لیکھِتھ، ییٚتہِ چھِنہٕ مقتدی سُنٛد۔ اور حضرت امام بخارین کٔر یہِ حدیث بیان، لیکن پوٗرٕ حدیث کٔر یہِ بیان حضرت امام مسلمن، پوٗرٕ حدیث کٔر بیان حضرت امام نسائین، پوٗرٕ حدیث کٔر بیان حضرت امام ابو داؤدن۔ پوٗرٕ حدیث چھِ یہِ ہن، "لا صلاة لمن لم یقرأ بفاتحة الکتاب فصاعدا فما تیسر فما زاد بسورة" وغیرہ وغیرہ، کہِ یُس نہٕ سُہ سورہ فاتحہ تہٕ سوٗرٕ پرِ کینٛہہ، تس سٕنٛز نماز چھِنہٕ گژھان کینٛہہ۔ اور سورہ فاتحہ تہٕ سوٗرٕ کَس چھِ پرٕنۍ؟ یا تو پرٕنۍ امامس، نتہٕ پرٕنۍ یُس زن تنہا نماز پرن وول آسہِ۔ امامس خٲطرٕ چھِنہٕ، یہِ مقتدِس خٲطرٕ چھِنہٕ نسلہٕ کینٛہہ۔ حضرت امام ترمذی رحمۃ اللہ علیہ چھِ لیکھان پننہِ ترمذی شریفس منٛز کہِ صحابی رسول حضرت جابر رضی اللہ تعالیٰ عنہ فرماوان چھُ، یہِ حدیث، "لا صلاة لمن لم یقرأ بفاتحة الکتاب"، امیُک تعلق چھُنہٕ مقتدیس سۭتۍ کینٛہہ، امیُک تعلق چھُ امامس سۭتۍ، یا ییٚلہِ زن انسان تنہا نماز پران آسہِ۔ تو بہرحال خلاصہٕ درٛاو یہِ ہن، امامس پتہٕ چھُنہٕ کُنہِ تہِ نمازِ منٛز سورہ فاتحہ پرنُک اجازت کینٛہہ۔ کیا تراویح کی نیت ایک ساتھ 20 رکعت کی کرنی ہے یا الگ الگ؟ اتھ چھِ مرضی، اِکوَٹَے کٔرۍتو 20 ہٕنٛز نیت یا الگ الگ کٔرۍزیو کٔژَن رٮ۪تَن؟ دۄن دۄہَن ہُنٛد۔ مےٚ باسان، آز چھےٚ تھکاوٹھٕے آسان، خبر پَتہٕ ما گژھِ مٔشِتھ، بہتر گوٚو أکی ساتہٕ کَرنہِ کٔژَن ہٕنٛز؟ 20 ہٕنٛز رکٲژ ہٕنٛز نیت، تاکہِ پریشٲنی گژھِ نہٕ کِہیٖنۍ تہِ نہٕ۔ کیا افطار کی دعا افطاری کر کے پڑھنی ہے یا افطاری سے پہلے؟ یہِ چھُ آز کیٛاہ تھے واٹس ایپ نژان۔ آز چھِ دۄنوَے چیٖز، آز چھِ دۄنوَے چیٖز۔ أسۍ ہٮ۪کو برونٛہہ تہِ کٔرِتھ تہٕ پَتہٕ تہِ، حرج چھُنہٕ کِہیٖنۍ۔ اَتھ چھِ اَسہِ یہِ، "اللہم لک صمت"، رۄبا مےٚ تھوو چانہِ خٲطرٕ روزٕ۔ "وبک آمنت"، مےٚ چھُ ژےٚ پٮ۪ٹھ ایمان۔ اور "وعلیک توکلت"، ژےٚ پٮ۪ٹھ چھُس کیٛاہ کران بروسہٕ۔ "وعلی رزقک افطرت"، مےٚ ہسا کوٚر چٲنِس رزقس پٮ۪ٹھ افطار۔ اَمہِ سۭتۍ چھُ تران فِکرِ، گۄڈٕ کٔرِو افطار، پتہٕ کٔرِو کیٛاہ؟ دعا۔ لیکن عربیَس منٛز چھُ کُنہِ ساتہٕ ماضیُک صیغہٕ استعمال گژھان مستقبل خٲطرٕ۔ بہٕ ہسا کرٕ چٲنِس رزقس پٮ۪ٹھ کیٛاہ؟ افطار۔ اس لیے برونٛہہ کٔرۍتو، پتہٕ کٔرۍتو، کانٛہہ پریشٲنی چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ کٔمۍ تہِ چھِ واٹس ایپس پٮ۪ٹھ، یہِ ہسا چھِ خلاف سنت۔ تٔمِس چھَنہٕ پتہ کہِ یہِ خلاف سنت چھَنہٕ یہِ چیٖز کینٛہہ۔ عربیُک اسلوٗب چھُ، عربیُک اسلوٗب، کُنہِ جایہِ گژھان ماضی استعمال مضارع خٲطرٕ، مضارع گژھان کَمہِ خٲطرٕ؟ ماضی خٲطرٕ۔ جو یہ بخاری کے اندر روایت ہے کہ 11 رکعت تہجد ہیں، یہ تراویح، جو یہ بخاری شریف کے اندر روایت ہے، کیا وہ 11 رکعت؟ اچھا، یہِ ٹھیٖک چھُ، مےٚ توٚر فِکرِ کیٛاہ چھُ، أمِس چھِ واریاہ سوال گٔمٕتۍ۔ بخاری منٛز چھِ اکھ حدیث، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا آو پرٛژھنہٕ، حضور کِژھ نماز ٲسۍ پران رمضانس منٛز؟ فرمووُکھ، ما كان يزيد في رمضان ولا في غير رمضان على 11 ركعة، كان يصلي أربعا فلا تسأل عن حسنهن وطولهن، ثم يصلي أربعا فلا تسأل عن حسنهن وطولهن، ثم يصلي بثلاث، یا ثم يوتر بثلاث أو كما قال۔ حضرت عائشہ ونان، حضور ٲسۍ نہٕ 12 رٮ۪تن، کٔژن؟ 12 رٮ۪تھ مطلب گٔے کۭتیاہ؟ پوٗرٕ ؤریَس 11 رکٲژ علاوٕ پران کینٛہہ۔ 11 رکٲژ علاوٕ پران۔ گۄڈٕ ٲسۍ پران ژور، مہٕ پرٛژھ کۭژاہ زیچھِ تہٕ میچھِ آسہٕ۔ پتہٕ ٲسۍ بیٚیہِ پران ژور، مہٕ پرٛژھ کۭژاہ زیچھِ تہٕ میچھِ آسہٕ۔ پتہٕ ٲسۍ پران ترٛےٚ۔ پوٗرٕ ؤریَس ٲسۍ پران، اور پوٗرٕ ؤریَس یُس نماز یی پرنہٕ، تَتھ کیٛاہ وَنو أسۍ؟ تہجد چھا کِنہٕ تراویح؟ تہجد۔ پوٗرٕ ؤریَس نماز یی پرنہٕ کُس ہیوٗ؟ تہجد۔ پوٗرٕ ؤریَس چھِنہٕ یِوان تراویح پرنہٕ۔ بہٕ چھُس وَنان، اَکہِ دۄہ اوسُس بہٕ ٹرینہِ منٛز پَکان، أکۍ مولوِیَن اوس روٚٹمُت بِچور کُس تام نفر۔ ہے، دوٚپنَس، کٔژ تراویح؟ دوٚپنَس، 20۔ دوٚپنَس، نہ، ٲٹھ چھِ۔ روٚٹُن بِچور سُہ عام نفر۔ بہٕ تہِ اوسُس، بہٕ تہِ ژاس اَتھ منٛز، بہٕ تہِ اَژا اَتھ منٛز محفِل منٛز۔ مےٚ دوٚپ، نہ، دوٚپُن، نہ، ٲٹھ چھِ۔ مےٚ دوٚپُس، کَتہِ؟ دوٚپُن، کہِ بُخاری منٛز چھِ ٲٹھ۔ مےٚ دوٚپ، بُخاری منٛز چھِ ٲٹھ پوٗرٕ ؤریَس۔ اَتہِ چھِنہٕ لیکھِتھ کٔرِتھ ماہ شامَس کینٛہہ، اَتہِ چھِ فی رمضان و فی غیر رمضان۔ وَن سا، اَتہِ چھِ پوٗرٕ 12 رٮ۪تَن ہُنٛد۔ دوٚپُن، یِہوٚے نماز اگر ماہ شامَس پَرو، یہِ بَنہِ تراویح، اور یِہوٚے پَرو 11 رٮ۪تَن، یہِ بَنہِ تہجد۔ مےٚ دوٚپ، ہاو سا، یہِ کَتہِ چھِ لیکھِتھ؟ یہِ کَتہِ چھِ؟ اَتہِ کیٛاہ وَنہِ؟ اَتہِ چھِنہٕ لیکھِتھ بیٚیہِ تھا۔ یہِ گٔے پَنٕنۍ عقل۔ یہِ کیٛاہ پَنٕنۍ عقل؟ اچھا، بوٗز تو، اگر أتھۍ حدیثہٕ پٮ۪ٹھ عمل کرو، أتھۍ پٮ۪ٹھ کٔرِو، اَتھ چھِ لیکھِتھ ژور ٲسۍ پَران، پَتہٕ ٲسۍ ژور پَران، پَتہٕ ٲسۍ پَران ترٛےٚ۔ یِم تراویح پَران، سُہ کٔژ کٔژ یِوان پَرنہٕ؟ زٕ زٕ، چھِنہٕ ژور ژور یِوان پَرنہٕ۔ اور بیٚیہِ عاشَس یِوان سوال کرنہٕ، حضوٗر ٲسۍ پَران، حضوٗر ٲسۍ یہِ گَرِ پَران، تَوَے آو عاشَس سوال کرنہٕ۔ اگر حضوٗر مسجد منٛز پَرہان، لوٗکَن برونٛہہ کَنہِ، تیٚلہِ یی ہا نہٕ سُمن کُن، مرد صاحب صٲبَن یی ہا کرنہٕ سوال، تیٚلہِ یی نہٕ یِمَن سوال کرنہٕ کینٛہہ تہِ۔ تو یہِ چھِ سُہ نماز یُس زَن کَتہِ یِوان پَرنہٕ چھِ؟ گَرِ یِوان پَرنہٕ۔ اور گَرِ چھِ یِوان کُس پَرنہٕ؟ تہجد۔ یہِ چھِنہٕ، اَتھ چھِنہٕ تراویح سۭتۍ کانٛہہ تعلق والُق کِہیٖنۍ تہِ نہٕ، بِلکُل چھِنہٕ تعلق۔ اچھا، بیٛاکھ کَتھ بوٗزِو۔ حدیث منٛز چھِ مسلمس موجود، حضور ٲسۍ ماہ شامس زیادٕ محنت کران عبادتس منٛز۔ کیٛاہ ٲسۍ کران؟ زیادٕ، یوٗت ٲسۍ نہٕ ماہ شام نٮ۪بر کران، اور خاص کر ٲخری 10 دۄہن ٲسۍ واریاہ زیادٕ۔ کۭژاہ محنت؟ شد المئزر، أيقظ أهله وأحيا ليله۔ ٲخری 10 دۄہن ٲسۍ حضور علیہ السلام کمر گنٛڈان، ہوٚل گنٛڈان۔ اتھ کرو کٲشِر پٲٹھۍ کیٛاہ کران؟ ہوٚل ٲسۍ گنٛڈان عبادتہٕ خٲطرٕ، گرِکٮ۪ن ٲسۍ ہُشار تھاوان اور راتس ٲسۍ شب بیدٲری کران۔ اگر 11 ٲسۍ پران تہٕ تیٚلہِ کیٛاہ گوٚو ہُمن رٮ۪تن تہٕ یتھ رٮ۪تس فرق؟ ہُمن رٮ۪تن تہٕ یتھ رٮ۪تس کیٛاہ گٔے؟ اتھ چھُ مےٚ تفصیٖل سان کِتاب لیٖچھمٕژ، 20 رکعت تراویح، تتھ مےٚ تفصیٖل سان لیوٗکھمُت۔ تراویح چھِ برابر 20 پرِ۔ کٔژ؟ اچھا، بہٕ سمجھاو تھوڑا بدل، مےٚ سمجھو اوترٕ پٮ۪ٹھ نوٚو مسلہٕ، نئے انداز مسلہٕ، نئے انداز۔ مےٚ باسان بہٕ سمجھاو تِتھَے کٔنۍ یہِ سمجھس منٛز، تِکیٛازِ تُہۍ کیٛاہ سمجھوٕ دلٲیِل؟ یُس دلٲیِل سمجھِ، تس خٲطرٕ چھِ میٲنۍ کِتاب۔ یُس زن وۄنۍ میٲنۍ پٲٹھۍ سادٕ سمجھِ، بہٕ ونہٕ تس کتھ۔ مےٚ کوٚر اوترٕ أکِس دۄن جاین کتھ، میٲنۍ کتھ سمجھنٕچ کٔرۍزیو غور فِکر۔ شریعتس منٛز چھِ اصل نماز فرض نماز۔ اصل نماز کیٛاہ چھِ؟ یُس زن یہِ سُنت تہٕ یہِ نفل چھِ، یہِ سُنت تہٕ نفل چھِ صرف فرضس ڈکھ دِنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ اصل نماز چھِ فرض، سُنت چھِ فرضس ڈکھ دِنہٕ خٲطرٕ، اور نفل چھِ سُنتس ڈکھ دِنہٕ خٲطرٕ۔ ڈکھس دیُن ڈکھ۔ یہِ ڈکھ سمجھاومو بہٕ تۄہہِ، یہِ گامہٕ کٮ۪ن زیادٕ سمجھس منٛز تہٕ شہرٕ کٮ۪ن پیٚیہِ تھوڑا سمجھاوٕنۍ کتھ۔ تُہۍ ؤنۍتو مسلہٕ، حدیث چھِ اکھ، حدیث چھِ مشکاتس منٛز موجود۔ مشکاتس منٛز چھِ حدیث، قیام کہِ دۄہ یی اننہٕ نفر، أمِس یی اعمالن حساب ہٮ۪نہٕ۔ اور ساروی کھۄتہٕ گۄڈٕ حساب یی ہٮ۪نہٕ نمازِ۔ سوٲرۍ بۄہڑٕ ہٮ۪نہٕ۔ یہِ چھِ حدیث، بالکل صحیح حدیث چھِ۔ یہِ تۄہہِ اوس آسان یہِ برونٛہہ لیکھِتھ ییٚتہِ تہِ شاید، آز چھا روزِ محشر کہ جان گداز بود، اولین پرسش نماز یی پرُژھ۔ گۄڈٕ پرُژھ کتھ یی کرنہٕ؟ نماز یی ترٛیٚیہِ قٕسمٕچ پوٗچھ کرنہٕ۔ نمبر 1، کاوُنٹ یی کرنہٕ، أمِس چھا برابر پرِمَژ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ أمِس چھا برابر پرِمَژ کِنہٕ؟ نمبر 2، یِمن یی وزن کرنہٕ، أمِس اوسا اتھ منٛز توجہ اخلاص برابر کِنہٕ؟ بیٚیہِ یی سکریٖن کرنہٕ، سکریٖن مطلب اخلاص اوسا، ریاکٲری ما ٲسٕس؟ کٔژ چیٖز؟ اکھ یی کیٛاہ کرنہٕ؟ کاوُنٛٹ، گٔنٛزراوُن، برابر چھا؟ دوٚیِم کیٛاہ یی کرنہٕ؟ وزن۔ ترٛیٚیِم کیٛاہ یی کرنہٕ؟ سکریٖن۔ ییٚتہِ چھُ ژٕ تہِ بہٕ پران نماز، بہٕ تہِ پران، یہِ زانہِ رۄب سکریٖن چھا ٹھیٖک کِنہٕ؟ دپان یُتھُے سکریٖن گژھِ مُسلمان، عام مُسلمان سٕنٛز نماز، اتہِ وٕچھن بالکل نالایقس نماز ناقص تہٕ کمزور۔ نماز ناقص تہٕ سورُے بے توجہ اوسمُت نمازِ منٛز، توجہ نہٕ نالایقس، سورُے اوس سونٛچان نمازِ منٛزٕے۔ ییٚلہِ یہِ سکریٖن منٛز فیل گوٚو، کاوُنٛٹ گوٚوس ٹھیٖک، چلو، سکریٖن منٛز گوٚو فیل، أمِس وزن درٛاو نہٕ ٹھیٖک کِہیٖنۍ تہِ نہٕ۔ قرآن کیٛاہ وَنان چھُ؟ یَس نہٕ نماز ٹھیٖک آسہِ کِہیٖنۍ، تَس چھِ جہنم۔ فویل للمصلین الذین هم عن صلاتهم ساہون الذین هم یراءون ویمنعون۔ یَس نہٕ نماز ٹھیٖک نیرِ، سُہ جہنم۔ فرشتہٕ وَنان، رۄبا، وَلہٕ حظ دِہَن، نِن أسۍ ہور۔ کوٚت نِمون؟ افطار کرنہِ نِمون؟ ارے فرشتہٕ کوٚت نِیہِ ییٚلہِ نماز خراب گٔے؟ جہنم۔ بہرحال فرشتن چھِ ڈیوٹی۔ رۄب وَنٮ۪کھ، ہو ٹھٔہرِو ہو، یہِ چھُ میون بنٛدٕ۔ ہے رۄبا، کیٛاہ حظ، أمِس حظ چھِ نماز ناقص، نمازِ منٛز ہے گوٚو کمزور، یہِ فیل درٛاو۔ أمِس اوس اہم پرچہٕ نماز، یَتھ منٛز درٛاو فیل۔ رۄب وَنٮ۪س، آ، مےٚ چھِ پتہ، أمِس ہا چھِ نمازِ منٛز کمی، أمِس ہا درٛاے فرضس منٛز کمی۔ تَلا أمِس وٕچھتو تُہۍ، أمِس ما یورٕ سُنت تہٕ نفل پٔرمٕژ؟ اگر سُنت تہٕ نفل پوٚرمُت، تَتھ کٔرۍتو وزن، سُہ دیٖتو أمِس ڈَکھ۔ کیٛاہ دیٖتوس؟ ڈَکھ۔ اگر أمِس تٔمِس سۭتۍ کمی پوٗرٕ گٔے، سُہ نیُن جنتَس منٛز۔ تو ییٚمہِ نفرن یہِ سُنت تہٕ نفل آسہِ پٔرمٕژ، تَس کیٛاہ چھِ کٲم کَرٕنۍ؟ تٔمِس گژھِ سُنت و نفلس سۭتۍ فرضٕچ کمی کیٛاہ گژھٮ۪س؟ پوٗرٕ گژھٮ۪س۔ اور یہِ کَتھ منٛز گژھِ اِنشاءاللہ؟ ٹھیٖک چھَس؟ کَتھ آیہِ سمجھس منٛز؟ یہِ چھِ حدیث۔ یہِ چھِ حدیث، کَمِچ حدیث چھِ؟ مشکاتن منٛز سمجھو تۄہہِ کٲشِر الفاظ منٛز۔ وۄنۍ ؤنۍ تو تُہۍ، ڈَکھ کَتھ چھِو تُہۍ دِوان؟ اگر گامُک آسہِ ییٚتہِ کانٛہہ، ڈَکھ کَتھ دِوان چھِ؟ کُلٮ۪ن چھِ دِوان، پھرٛس کُلِس چھِو دِوان؟ دِس تہِ پھرٛس کُلِس، اگر ژٕ دِوان چھُکھ کُلٮ۪ن۔ اچھا، مٮ۪وٕ کُلٮ۪ن دِوان، کیٛاہ دِوان چھِ؟ مٮ۪وٕ کُلٮ۪ن چھا دِوان؟ ڈوٗنۍ کُلِس چھُکھا دِوان؟ تَتھ تہِ چھُکھ نہٕ دِوان ژٕ کینٛہہ۔ أسۍ چھِ تَتھ مٮ۪وٕ کُلِس دِوان ڈَکھ، یَتھ زَن لٔنٛڈ کمزور آسہِ۔ تی چھِس دِوان۔ کَتھ چھِ دِوان؟ تَتھ کُلِس دِوان، تَتھ لنٛجہِ دِوان، یُس مٮ۪وٕ دار آسہِ، تَتھ آسہِ مٮ۪وٕ زیادٕ، ہُہ آسہِ کیٛاہ؟ تَتھ دِوان ڈَکھ۔ تی چھا دِوان؟ اور کُنہِ ساتہٕ ڈَکھ دِتھ تہِ ڈَکھ کمزور گژھان، تَتھ دِوان یورٕ کیٛاہ ڈَکھ؟ بیٛاکھ۔ تی چھا گژھان مسلہٕ؟ بہٕ چھُس وَنان، مےٚ کوٚر واریاہَن جایَن اعلان، ییٚتہِ کَرٕ بہٕ شہرچہِ مسجد منٛز تہِ اعلان۔ تۄہہِ منٛز یَس اِنسانَس فرض مُکمل آسہِ، تۄہہِ منٛز یَس اِنسانَس فرض مُکمل آسہِ، تَس گٔے میٛانہِ طرفہٕ چھُٹی، سُنت تہِ چھُٹی تہٕ نفل تہِ چھُٹی۔ کٔرۍتو عٲش۔ بَنیوا یُتھ مُفتی کانٛہہ؟ وَلہٕ یاسیٖن رٔٹِوُن پَتہٕ۔ کَتھ گوٚو چھُٹی؟ نفلَس گٔے چھُٹی۔ کَتھ؟ اَہَن حظ، ژٕ کَتھ دِکھ؟ ڈوٗنۍ کُلِس کَتھ دِکھ ژٕ کیٛاہ؟ ڈَکھ۔ ڈَکھ کُس دی؟ یَس زَن کمزور آسہِ۔ ییٚلہِ تۄہہِ نماز مُکمل گوٚو فرض، تۄہہِ کیٛاہ چھُو ڈَکھ دِنٕچ ضروٗرت؟ سُنت نفل کُچھ نہیں، کٔرِو عٲش۔ توٚرا فِکرِ؟ کینٛہہ ؤژھ نہٕ ہَٹہِ کَتھ۔ کٔرِو۔ اچھا، وۄنۍ ؤنۍ تو یِتھ کٔنۍ، ژٕ کیٛاہ کَرَکھ پانہٕ؟ ژےٚ پوٗرٕ ترٛووتھا سُنت یَلہٕ؟ یارو، بہٕ وَنمو تۄہہِ پَنٕنۍ کَتھ۔ بہٕ وَنہٕ تۄہہِ پَنٕنۍ کَتھ۔ ییٚلہِ بہٕ زٕ رکٲژ نماز فرض چھُس پَران، کٔژ؟ زٕ فرض، مگر وۄنۍ پَرٕ جمعہ زٕ۔ مےٚ چھِ باسان عیٖژ کمزور پٔرِتھ پَنٕنۍ نماز، بہٕ دِمہٕ ہَس یورٕ بیٚیہِ 98 نمازٕ ڈَکھ۔ کٔژ دِمہٕ ہَس؟ اَدٕ گژھِ مےٚ سیوٚد۔ اَدٕ کیٛاہ گژھن؟ ہُم زٕ گژھن سیوٚد۔ وۄنۍ ؤنۍ تو، تۄہہِ منٛز کُس چھُ ماجہِ ہُنٛد گوٚبُر تیُتھ، یَتھ نہٕ ڈَکھا دِنہٕ چھِ یورٕ کِہیٖنۍ تہِ نہٕ؟ أسۍ کَروس نالہٕ موتا۔ کیٛاہ کَروس؟ چھُوا کانٛہہ تیُتھ؟ چھا کانٛہہ تیُتھ؟ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ ژَلوا أسۍ ڈَکھٕ بغٲرٕے کِنہٕ ڈَکھ چھُ دیُن اَسہِ؟ وۄنۍ چھُ وٕچھُن کَس کۭژاہ چھِ لٔنٛڈ مضبوٗط۔ کَس کۭژاہ لٔنٛڈ چھِ؟ مثلاً وۄنۍ پَرِ اَسہِ جمعہ تہِ زٕ رکٲژ، فرض چھِ زٕے رکٲژ۔ اَتھ دِژ اَسہِ یورٕ ڈَکھ 10 رکٲژ۔ کٔژ دِژ؟ دِژ نا 10 رکٲژ؟ یاد تھٲیِو، یِم 10 رکٲژ چھِنہٕ ژےٚ تہِ مےٚ ڈَکھ دِنۍ۔ یِم 10 رکٲژ، بیٚیہِ چھِ أسۍ پَران، وۄنۍ پَرو أسۍ کیٛاہ ناو پیشَن پَران، تَمہِ دۄہ چھِ دِوان تَتھ کٔژ ڈَکھ أسۍ؟ شےٚ۔ چھِ حظ صُبحَس دِوان چھِ زٕ ڈَکھ، تی چھا دِوان؟ یِم چھِنہٕ ژےٚ تہٕ مےٚ خٲطرٕ کِہیٖنۍ، یِم آسہٕ بَڑٮ۪ن ؤلِیَن خٲطرٕ۔ کَس خٲطرٕ؟ یِم چھِ شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ خٲطرٕ۔ یِم چھِ حضرت بابا داوود خاکیَس خٲطرٕ۔ یِم چھِ حضرت سلطان العارفیٖنَس خٲطرٕ۔ یِم چھِنہٕ ژےٚ تہٕ مےٚ خٲطرٕ کِہیٖنۍ تہِ نہٕ۔ یِم چھِ بَڑٮ۪ن لوٗکَن خٲطرٕ، تِکیٛازِ یِمَن روزِ یِژٕے ہَن کٔمی۔ کٔژ ہَن؟ یِژٕے ہَن۔ یہِ ہیٚکہِ زٕ رکٲژ ہیٚکہِ پوٗرٕ کَمہِ سۭتۍ گٔژھِتھ؟ 10و سۭتۍ۔ تَلہٕ ژٕ تہٕ بہٕ وٕچھو، چٲنۍ تہٕ میٲنۍ زٕ رکٲژ گژھِ نا 10و سۭتۍ پوٗرٕ؟ اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ کٔژ چھِ یورٕ ڈَکھ دِنۍ؟ 98 دِنۍ ڈَکھ۔ تَوَے چھِ لُکھ وَنان، جمعہ دۄہ کٔژ سُنت؟ جمعہ دۄہ کٔژ؟ یِم چھِ اَتھ تہِ سبسڈی سَنان، جمعہ دۄہ کٔژ سُنت؟ یارٕ، جمعہ دۄہ چھِ زٕ رکٲژ۔ تہٕ حدیث منٛز چھِ بخاری منٛز آمُت، سُلہِ یِیِو، سُلہِ یِیِو، سُلہِ۔ اور أژِو مسجد منٛز، روٗزِو نماز پران، پران، پران۔ کۭژاہ؟ بخاری منٛز آیہِ نہٕ ہاتھ کہِ، تَتھ چھِ لفظ کہِ ثم یصلی ما بدا لہ۔ اَمیُک کٲشُر ترجمہٕ کَرٕ بہٕ، یٔڈ بٔرِتھ روٗزِو پَران۔ کیٛاہ روٗزِو پَران؟ یٔڈ بٔرِتھ، تِکیٛازِ یِم چھِ 10 کَتھ لَگٕنۍ۔ وۄنۍ چھُوا تُہۍ 10 ژھانٛڈان کِنہٕ 10ن چھِنہٕ کانٛہہ حدٕے کینٛہہ؟ ارے توٚر حض کَتھ فِکرِ؟ وۄنۍ کۭژاہ چھِ پَرٕنۍ اَسہِ سُنت نفل؟ پَرٕنۍ چھا؟ ہاں، ہُمِس خٲطرٕ چھُٹُے، یَس کیٛاہ لٔنٛڈ کیٛاہ چھِ تَتھ؟ تیُتھ چھا کانٛہہ؟ تیُتھ درٛاو نہٕ ماجہِ ہُنٛد گوٚبرا کٕہٕنۍ۔ اس لیے اَسہِ چھِ پَرٕنۍ زیادٕ کھۄتہٕ زیادٕ سُنت۔ بیٚیہِ کیٛاہ پَرٕنۍ چھِ؟ نفل۔ تَوَے وٕچھِو تُہۍ، یِمَن نہٕ زیادٕ ضروٗرت ٲس کہِ تِم ٲسۍ زیادٕ پَران۔ یِمَن نہٕ زیادٕ ضروٗرت ٲسۍ، تِم ٲسۍ پَران زیادٕ۔ اور یِمَن زیادٕ ضروٗرت، تِمَن نہٕ اولیاء عظام ٲسۍ، تِم کیٛاہ ٲسۍ کَران راتَس؟ والذین یبیتون لربہم سجدا وقیاما۔ راتَس ٲسۍ نہٕ تِم شۄنٛگان کِہیٖنۍ۔ تتجافی جنوبہم عن المضاجع۔ بسترس ٲسۍ ہوکُن لَتھ دِوان، رۄبَس برونٛہہ کَنہِ ٲسۍ کھڑا گژھان۔ میون حضرت نبی پاک صلی اللہ علیہ وسلم کھڑا گژھان، پایہِ مُبارکن اوس ورم کھسان۔ یِمن نہٕ ضروٗرت، تِم پران زیادٕ، اور یِمن ضروٗرت ٲس، تِم نہٕ پران، تِم ژلان ہۄتھ تہِ، یتھ تہِ، یتھ تہِ۔ غرض، پانٛژھ وقت نماز چھِ، یِمن چھِ اَسہِ زیادٕ کھۄتہٕ زیادٕ ڈکھ دِنٕچ کیٛاہ ضروٗرت؟ اور ماہ شامس ییٚلہِ نماز پران چھِ، مےٚ ووٚن اتھ ٲدۍ، اتھ چھِ باو کھسان۔ کوتاہ باو چھُ کھسان؟ 70 گُن۔ رۄب ونان چھُ، شریعت ونان چھُ، او ماہ شامس کٔرۍتو یِمن پانٛژن نمازن رٲچھ۔ یِم پٔرۍتوکھ سیوٚد توجہ سان پٔرۍتوکھ، یِمن ہا لگیو سکریٖن۔ اگر یہِ نماز مضبوٗط گٔیے، یہِ ہا بچایو واریاہ زیادٕ۔ یہِ بچایو کیٛاہ واریاہ؟ بہرحال، ماہ شامس پرو أسۍ فرض انشاءاللہ مضبوٗطی سان۔ اور ماہ شام کِس بارس منٛز چھُس ونان بہٕ بیٚیہِ انداز سمجھاوان۔ اَسہِ چھِ آز ہر أکِس ٹیلیفون اتھ منٛز، ٹیلیفون، ٹیلیفون، ٹیلیفون۔ دِ ٹیلیفون، کر ٹیلیفون، کر أمِس سۭتۍ رٲبطہٕ۔ رۄب سُنٛد ٹیلیفون نمبر چھُو پتہ؟ مےٚ چھُ ووٚنمُت واریاہن جاین، رۄب سُنٛد ٹیلیفون، ییٚلہِ رۄبس آسہِ نا رٲبطہٕ کرُن، رۄب سُنٛد ٹیلیفون نمبر چھُ 244343۔ 244343۔ 2 گٔے صُبحٕچ زٕ، گٔے نہ حض؟ اور 4 گٔے کُس؟ پیشنٕچ ژور، پتہٕ گوٚو 4 کُس؟ دِگرٕچ ژور، پتہٕ گٔے 3 شامٕچ ترٛےٚ، اور پتہٕ گٔے کھۄفتنٕچ ژور، بیٚیہِ گٔے وِترٕچ کٔژ؟ تَلہٕ حض یِم رلٲوِتھ یِم کٔژ گٔے؟ یِم گٔے 20، یِم گٔے 20۔ سٲنۍ علماء چھِ ونان، ہو تَلہٕ کھۄفتن پتہٕ بِہزِ ژٕ، غور کٔرۍزِ، 20 پرٮ۪تھ ماہ شامس۔ ہو ونان مال ٲسی خراب، ونان مال ٲسی کوٚش، یہِ نہ چلی نہٕ منڈی منٛز کِہیٖنۍ، کم از کم بیٚہو ژٕ کھۄفتن پتہ بِہزِ، ماہ شامس بِہزِ، أکِس رکعتس دیٖزِ یورٕ اکھ رکعت ڈکھ۔ وۄنۍ کٔژ گٔے توتہِ؟ 20۔ اور یہِ چھِنہٕ توتہِ یِم 20 ژےٚ تہٕ مےٚ خٲطرٕ کینٛہہ، یاد تھٲیِو۔ یِم 20 چھِنہٕ، یِم کٕمن خٲطرٕ چھِ؟ کٕمن خٲطرٕ؟ تُہۍ وٕچھِو، مکہٕکۍ لُکھ حضرت امام مالک سٕنٛدِس زمانس منٛز، تِم ٲسۍ ژور رکعت تراویح پران۔ پتہٕ ٲسۍ امام صٲبس ونان، "ہے ٹھٔہر حض امام صٲب، اَسہِ حض دپاو یِمو ژورو سۭتۍ دِمو فرضن ڈکھ، اَسہِ حض باسان اتھ تہِ کمی، اتھ تہِ۔ وَلہٕ حض أسۍ حض کرو گۄڈٕ خانہ کعبس اکھ طواف۔" کیٛاہ؟ اکھ طواف۔ تٔمِس سۭتۍ لٔگی یتھ ڈکھ، أمِس سۭتۍ لٔگی ہۄتھ ڈکھ۔ یِم ٲسۍ پران کیٛاہ؟ ہر ژورو پتہٕ ٲسۍ کیٛاہ کران؟ طواف۔ مدیٖنہٕ کٮ۪ن لوٗکن لوٚگ پتہ، مدیٖنہٕ کٮ۪ن لوٗکن لوٚگ پتہ، او، یِمو کھیوٚو اَسہِ نمبرے۔ کٕمو؟ مکہ کیو لوٗکو کھیوٚو اَسہِ۔ یِمو دوٚپ، ژورو پتہٕ زن پرہاو أسۍ طواف کرو، ییٚتہِ چھُنہٕ طوافُک موقعہٕ کِہیٖنۍ تہِ نہٕ۔ یِمو ووٚن امام، امام صٲب، ٹھٔہر حض ژورو پتہٕ۔ دوٚپمَس، تُہۍ کیٛاہ کٔرِو؟ ہے امام صٲب، أسۍ حض پرو توتہِ ژور رکعت نفل۔ کیٛاہ پرو؟ یِم ژور لگن یتھ ڈکھ، یِم لگن کتھ ڈکھ؟ توے حض مدیٖنٕکۍ لُکھ ٲسۍ پران 20 تراویح، بیٚیہِ ٲسِس پُلس کران 16 نفل۔ سُہ کوتاہ گٔے؟ 36 ٲسۍ پران، 16 آسہٕ نفل آسان، یہِ آسہٕ تِمن لوٗکن خٲطرٕ۔ چانہِ میانہِ خٲطرٕ شوٗبنا 36؟ اَسہِ کیٛاہ کرُن چھُ؟ وۄنۍ چھا کُنہِ، ٲٹھ کُنہِ، ییٚتہِ نہٕ 20ن مانان کانٛہہ تہٕ ٲٹھن ہٕنٛز چھَنہٕ کیٛاہ کَتھٕے کانٛہہ۔ اس لیے کیٛاہ کرو أسۍ؟ پرو زیادٕ کھۄتہٕ زیادٕ۔ ارے بہٕ کَرٕ ہا تفصیٖلات بیٚیہِ تہِ، لیکن بہرحال اوترٕ چھِ مےٚ کَتھ جایہِ تفصیٖل بیان کٔرمٕژ، سُہ وٕچھِو بیٚیہِ تہِ حض تُہۍ۔ کہاں گئی؟ جب اذان ہوتی ہے، اگر انسان قرآن پڑھ رہا ہو تو اس کو قرآن پڑھنا جاری رکھنا ہے یا بند کر؟ یہِ چھِ اختیٲری چیٖز۔ کیٛاہ چھِ؟ بنٛد تہِ ہٮ۪کو کٔرِتھ، تِکیٛازِ یہِ تہِ چھِ اکھ عبادت۔ اور کیٛاہ قرآنُک جواب تہِ روزو کیٛاہ دِوان، تَتھ تہِ چھِنہٕ حرجہ پرجہ کِہیٖنۍ تہِ نہٕ۔ مفتی صاحب، میں نے سنا ہے کہ الٹی آنے سے روزہ ٹوٹ جاتا ہے، کیا یہ سچ ہے؟ نہ، ژےٚ چھُے غلط بوٗزمُت۔ اگر یہِ پانے آے، اگر الٹی کیٛاہ آے؟ پانے آے، تَمہِ سۭتۍ پھُٹہِ نہٕ روزٕ۔ اگر ژےٚ زٲنِتھ مٲنِتھ ٲنِتھ الٹی، کیٛاہ؟ اور پتہٕ ٲس گوٚل بٔرِتھ، تیٚلہِ پھُٹی روزٕ، نتہٕ پھُٹہِ نہٕ روزٕ۔ پانے یِنہٕ سۭتۍ چھِنہٕ روزٕ پھُٹان کِہیٖنۍ تہِ۔ لوگ وتر کی ایک رکعت پڑھتے ہیں، دعا مانگتے ہیں، کیا یہ صحیح ہے؟ وتر چھِ برابر ترٛےٚ۔ کٔژ چھِ؟ ترٛےٚ۔ بوٗزِو مسلہٕ، یہِ تہِ سمجھنٕچ کتھ، اتھ کتھ گژھِ کینٛہہ تفصیٖل مسلہٕ۔ وتر چھِ برابر کٔژ؟ لیکن ییٚلہِ أسۍ حدیثن مطالعہ کران چھِ، احادیث مبارکن، تو احادیث مبارکن منٛز چھِ اَسہِ یِوان یِہان کہِ وِتر چھِ اکھ تہِ اور وِتر چھِ 17 تہِ۔ کٔژ؟ وۄنۍ اگر ژےٚ أکِس پٮ۪ٹھ تہِ چھِ عمل کرٕنۍ، تیٚلہِ کٔژ کرکھ؟ 17 کر۔ یہِ کیٛازِ رٔٹتھ ژےٚ کُس؟ وۄزلہِ کَنہِ چھُ ژوٚپ کڑان اور ماسہِ منٛز چھِ ویسے تہِ کیٛاہ کرٕنۍ؟ زیادَے پہن۔ یاد تھٲیِو، نۄ چھِ اکھ تہٕ نۄ چھِ 17۔ نۄ چھِ اکھ تہٕ نۄ چھِ 17۔ تیٚلہِ کیٛاہ دٔلیٖل چھِ؟ حدیث منٛز چھِ، حدیثٕچ کتھ سمجھِ حدیث وولٕے، عام انسان سمجھِ نہٕ۔ وٕچھ حظ، ترٛےٚ نماز چھِ۔ اکھ گوٚو تہجد، بیٛاکھ گوٚو وِتر، بیٛاکھ گٔے فرض، بیٛاکھ گٔے فرض۔ حدیثس منٛز چھِ کُنہِ ساتہٕ محدث چھِ کُنہِ ساتہٕ تہجدس تراویح دۄنوَے ونان، تراویح، یہِ تہجد ونان۔ محدث چھِ کُنہِ ساتہٕ ونان تہجدس تہٕ وِترس دۄنوَے کیٛاہ؟ تہجد۔ کُنہِ ساتہٕ چھِ ونان دۄنوَین وِتر، اور کُنہِ ساتہٕ چھِ ونان تہجدس تہجد تہٕ وِترس ونان وِتر۔ خبر کتھ آیہِ مُشکِل ما گٔے؟ نماز چھِ کُس ہیوٗ؟ تہجد، بیٚیہِ کیٛاہ چھِ؟ وِتر۔ ییٚلہِ أسۍ حدیث وٕچھان چھِ، حدیثن منٛز چھِ کُنہِ ساتہٕ محدث کیٛاہ ونان؟ تہجدس تہٕ وِترس دۄنوَے کیٛاہ ونان چھِ؟ تہجد۔ کُنہِ ساتہٕ چھِ ونان دۄنوَے کیٛاہ؟ وِتر۔ اور کُنہِ ساتہٕ چھِ ونان تہجدس تہجد، وِترس کیٛاہ ونان؟ یہِ چھِ وٕنکیٚس عٲلمہٕ سٕنٛز کتھ، سۄ پرزنایہِ کتھ جایہِ آو دۄنوَے وننہٕ تہجد، کتھ جایہِ آو دۄنوَے وننہٕ کُس؟ وِتر۔ ہاں، ہُہ چھُ سہل، تہجدس آو تہجد وننہٕ، وِترس آو وننہٕ کیٛاہ؟ یتھ جایہِ آو وننہٕ، مثلاً، حضوٗرن ہسا پٔرِ ستھ رکٲژ تہجد۔ اَمیُک مطلب گوٚو، ژور آسہٕ تہجد تہٕ ترٛےٚ آسہٕ وِتر۔ یتھ جایہِ آو وننہٕ، نو ہسا پٔر حضوٗرن تہجد، تتہِ آو شےٚ تہجد تہٕ ترٛےٚ وِتر۔ یِتھے کٔنۍ روٗز تۄہہِ، یتھ جایہِ آو 11 ہسا کوٚر حضوٗرن وِتر، تتہِ چھِ ٲٹھ تہجد تہٕ ترٛےٚ وِتر۔ یِتھے کٔنۍ روٗزِو تُہۍ ہیوٚر کھسان حظ۔ اَمیُک مطلب گوٚو، یتھ جایہِ آیہِ 11، کٔژ کٔژ؟ ترٛےٚ ہیوٚر یتھ جایہِ آے، تتہِ چھِ تہجد تہٕ تراویح آمُت، تہجد تہٕ وِتر آمُت یِکوَٹے رلاونہٕ۔ اور یتھ جایہِ آو وننہٕ حضوٗرن پٔر مثلاً ژور تہٕ ترٛےٚ، شےٚ تہٕ ترٛےٚ، نو تہٕ ترٛےٚ، یس، کیٛاہ نام، ٲٹھ تہٕ ترٛےٚ، تتھ چھِ تہجد الگ تہٕ وِتر تہِ۔ اکھ حدیث چھِ، تَمہِ سۭتۍ چھِ لوٗکن غلط فہمی گژھان۔ حضوٗر ٲسۍ پران زٕ رکٲژ، زٕ رکٲژ، زٕ رکٲژ، زٕ رکٲژ۔ پتہٕ ٲسۍ ٲخرس منٛز حضوٗر پران فَأَوْتَرَ بِوَاحِدَةٍ۔ پتہٕ چھِ آسان حدیث منٛز پتہٕ فَأَوْتَرَ بِ، اَمیُک ترجمہٕ چھِ لوٗکھ کران، پتہٕ پٔر حضوٗرن اکھ وِتر۔ نہ، نہ، یہِ کتھ چھَنہٕ صحیح۔ أَوْتَرَ بِوَاحِدَةٍ ترجمہٕ گوٚو، یُس زن زٕ رکٲژ حضوٗرن پرِ لاسٹس منٛز تہجدس منٛز، یُس زن زٕ زٕ کٔرِتھ پرِ لاسٹس زٕ، تتھ سۭتۍ رلووُن بیٚیہِ اکھ رکعت، تتھ سۭتۍ رلووُن، ایک کے ذریعے سے ان دو کو طاق بنایا۔ اتھ گوٚو نہٕ ترجمہٕ ایک وِتر پڑھا، بلکہ ایک کے ذریعے ان کو کیا بنایا؟ طاق۔ تو أَوْتَرَ بِوَاحِدَةٍ گوٚو نہٕ ایک رکعت پرُن۔ یہِ چھُ اکھ اصوٗل، اکھ نحوی اصوٗل اکھ۔ صحیح نہٕ یہِ سمجھس منٛز کینٛہہ، نتہٕ سمجھاو بہٕ یہِ زٕ کتھٕ۔ ترجمہٕ چھےٚ یِہے کہ ایک کے ذریعے سے اس کو طاق بنایا۔ اَمیُک مطلب گوٚو نہٕ حضوٗر نے کیا پڑھا؟ ایک وِتر پڑھا۔ وِتر چھِ برابر کٔژ پرٕنۍ؟ ترٛےٚ برابر۔ اُمتُک اجماع تہِ چھِ کٔژ رکعت؟ ترٛےٚ رکعت۔ اللہ دِتُس۔ یِمو چھِ واریاہ۔ کیا سڑک پر نماز پڑھنا درست ہے؟ راہِ عام بند کر کے عبادت کرنا صحیح؟ لُکن ہُنٛد وَتھ یی نہٕ بنٛد کرنہٕ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ کیٛازِ ٲے ژےٚ اَتہِ نمازے یٲژ؟ ژٕ وَن ییٚمہِ دۄہ خانٛدر کران، ژٕ چھُکھ بوٚڑ ٹٮ۪نٛٹ لاگان وَتہِ پٮ۪ٹھ۔ کیٛاہ لاگان چھِ؟ وٕچھ حظ، راہِ عام یی نہٕ بنٛد کرنہٕ کِہیٖنۍ۔ اگر یی کرنہٕ، تَتھ چھِ بہرحال یِم زَن اَسہِ ٹریفک ذمہٕ دار چھِ، تِمَن چھِ بہرحال اجازت گۄڈٕ منٛگُن، تاکہِ تِم کَرَن لوٗکَن خٲطرٕ کیٛاہ؟ انتظام، پریشٲنی گژھِ نہٕ۔ یہِ گوٚو اَکھ۔ لیکن بیٚکہِ طرفہٕ سوٗنٛچتو تُہۍ، یُس اَپٲرۍ پوٚک، کٔشیٖر چھِ مُسلمانَن ہٕنٛز، یہِ چھَنہٕ اورٕ یورٕ ہُم مۄکلے اَسہِ قٕصہٕ کٔنی۔ کُس؟ ہُم مۄکلے، ییٚتہِ کٕم چھِ؟ یہِ پَکان نمازِ وِزِ گژھِ کوٚت تَپارِ؟ کوٚت گژھِ؟ أمِس چھُنہ پَکُن مُسلمانَس؟ وٕنکیٚس چھُ جمعہ چلان، گژھِ کوٚت یہِ؟ آسہِ نا؟ اَمیُک مطلب گوٚو، أمِس چھُ ہوکُن رُکُن، أمِس کیٛاہ چھُ گژھُن پانہٕ شریٖک؟ یِمو یُس زَن وَتہِ پٮ۪ٹھ گٔیَس کھڑا، یِمو ووٚن ہسا، ماگ أسۍ تہِ پرٛاران، وَلہٕ ژٕ تہِ پرٛار، گۄڈٕ پَر کیٛاہ نماز، پَتہٕ کوٚت گژھُن چھُ۔ لیکن بہرحال تکلیف واتناوُن چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ گورنمنٹَس سۭتۍ یا ٹریفک پولیس سۭتۍ اَتھ رٲبطہٕ۔ جنازے میں کتنے صفے ضروری ہیں؟ اکثر لوگ کہتے ہیں طاق مانا کرو۔ طاق چھُ آمُت ترمذی شریفس منٛز۔ صحابہٕ صٲب ٲسۍ طاق کران۔ طاق چھُ بہتر، ضروٗری چھُنہٕ کِہیٖنۍ تہِ نہٕ، بہتر چھُ طاق۔ تِکیٛازِ خۄدا صٲب چھُ پانہٕ تہِ طاق، ان اللہ وتر یحب الوتر۔ بہتر گٔے کیٛاہ کَرٕنۍ؟ طاق، لیکن ضروٗری چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ بعض ادویات جو ٹیبلٹ یا پاؤڈر کی شکل میں ہوتے ہیں، گائے کے گوشت کا استعمال ہوتا ہے، کیا ان کا استعمال درست ہے؟ ییٚلہِ أسۍ گوٚو ماز کھٮ۪مو تہٕ أمِس منٛز پاؤڈر کیٛاہ بَنہِ؟ لیکن یُتُے گژھِ آسُن، سُہ گژھِ حلال طریٖقہٕ پٮ۪ٹھ آمُت کیٛاہ کرنہٕ؟ ذبح کٔرمٕژ۔ اور اگر زلال طریٖقہٕ تَتھ منٛز ذبح آمُت، تیٚلہِ چھُنہٕ سُہ درست کِہیٖنۍ تہِ نہٕ۔ اصلی چھُنہٕ یہِ چیٖز مسلہٕ کینٛہہ، پوڈر چھُنہٕ گژھان۔ اصلی چھُ آسان یُس زَن بَنان چھُ کُس، سُہ کیپسوٗلُک سُہ پیٚٹھِم، کیٛاہ چھِ تَتھ وَنان تُہۍ؟ ہاں، گِلِٹین، تَتھ چھُ مسلہٕ آسان، سُہ چھُ بَنان چمرَس منٛز۔ اگر سُہ چمرٕ دباغت آسہِ دیُتمُت، تَتھ چھُنہٕ حرجہ پرجہ کِہیٖنۍ تہِ نہٕ۔ جناب، مثلاً اگر میرے پاس 100 روپے ہے اور 50 روپے کسی کو ادھار دیا ہے تو اس پر زکوٰۃ دینی ہے، اور جو پیسے باہر ہیں یعنی کاروبار میں ہیں، جو تھوڑا تھوڑا آتا ہے، زکوٰۃ کس طرح دیں؟ ہاں، وٕچھ حض، زکوٰۃ چھِ پرٛژھان، یہِ چھِ تٲجرَن خٲطرٕ بَڑٕ مسلہٕ۔ تٲجِر سٲنۍ چھِ وَنان کہِ اَسہِ کِتھ کٔنۍ دِمو زکوٰۃ، تِم چھِ پریشان۔ اَسہِ چھِ یِوان گَرا 1000 رۄپیہِ، گَرا 2000 رۄپیہِ، گَرا 3000، أسۍ کَتھ دِمو زکوٰۃ؟ بہٕ وَنہٕ تِمَن لۄکُٹ فارمولا سہل، پریشٲنی چھَنہٕ کینٛہہ، تِمَن گژھِ 2 مِنٹَن منٛز کَرُن تِم زکوٰۃ پانَے سۭتۍ۔ 2 مِنٹَن، 2.5 مِنٹ لَگنَکھ نہٕ۔ أمِس چھُ وٕچھُن تٲجرَس، دُکاندارَس، مثلاً ییٚمہِ دۄہ أمِس ؤری پوٗرٕ گژھان چھِ، سپوز آز چھِ 9 ماہِ مُبارک، ییٚمِس چھِ 9 ماہِ مُبارک ؤری گژھان پوٗرٕ۔ أمِس چھُ وٕچھُن أزکِس دۄہَس منٛز، ییٚلہِ أمِس ؤری پوٗرٕ گوٚو، مےٚ نِش کوتاہ چھِ نقد موٗجوٗد، مےٚ نِش کوتاہ چھِ دُکانَس منٛز تجارتُک مال موٗجوٗد، گٔے زٕ، مےٚ کوتاہ دارَن لُکھ، یِمَن ترٛٮ۪ن کَرو أسۍ پُلس۔ نقد، بیٚیہِ کُس؟ مال یہِ موٗجوٗد چھُ اَتہِ، اور بیٚیہِ یہِ لُکھ دار۔ اور پَتہٕ یہِ لوٗکَن دارِ، سُہ کَرِنَس ماینَس۔ یُس زَن باقٕے بَچا، تَتھ چھِ تٔمِس کیٛاہ دِنۍ؟ ؤریَس کوتاہ آو، ؤریَس کوتاہ گوٚو، أمِس چھِنہٕ اَتھ سَننٕچ ضوٚرتھا۔ أمِس چھِ صرف کَتھ جایہِ، ییٚلہِ ؤری پوٗرٕ گوٚو، أمِس چھُ وٕچھُن مال کوتاہ چھُ، نقد کوتاہ چھُ، لُکھ کوتاہ دارنَس۔ یِمَن ترٛٮ۪ن چھِ أمِس جمع کَرُن، اور تَمہِ پَتہٕ یہِ لوٗکَن دار، تَتھ کَرن ماینَس، یہِ باقٕے بَچا، تَتھ چھِ أمِس کیٛاہ دِنۍ؟ زکوٰۃ 2.5%۔ کانٛہہ پریشٲنی چھَنہٕ کینٛہہ۔ اگر کٲنٛسہِ اُلجھن آسہِ، مےٚ سَمکھِن تَمہِ پَتہٕ، بہٕ سَمجھاوَن بیٚیہِ تہِ حض۔ اگر کسی مسجد میں ختم قرآن کا اہتمام ہے تراویح میں، کیا امام کے پیچھے ایک اور حافظ کا ہونا ضروری ہے یا نہیں؟ دیکھو، ییٚتہِ چھِنہٕ کٔشیٖرِ منٛز وٕنہِ تیٖتۍ مضبوٗط حٲفظ کینٛہہ، اس لیے حٲفظس گژھِ پٔتۍ کِنۍ حٲفظ پٔتۍ کِنۍ تھاوُن، تِکیٛازِ یہِ چھِ بہرحال اکھ مُشکِل کٲم، اَتھ چھِ متشابہ لگان۔ ہاں، اگر کٲنٛسہِ حٲفظس واریاہ پننِس پانس پٮ۪ٹھ اعتماد آسہِ، تو سُہ ہیٚکہِ یِتھَے کٔنۍ چٔلِتھ، لیکن بہتر گوٚو، احتیاط گوٚو کیٛاہ تھاوُن؟ پٔتۍ کِنۍ تھٲیِن بیٛاکھ سامع، تاکہِ پریشٲنی گژھِ نہٕ کینٛہہ۔ گھر کی عورت کیا؟ یہ کیا؟ گھر کی صورت میں گھر کی عورت نابالغ بچوں کے سامنے سحری، افطاری یا شامل، آپ اس کو پڑھیں تب دوسرے دیتے، میں سمجھا نہیں۔ کیا کسی امام کی تقلید کرنا ضروری ہے؟ ضروری، ضروری۔ تقلید بغٲر ہیٚکہِ نہٕ انسان اوٚڑ قدم تہِ تُلِتھ کینٛہہ۔ کیٛاہ تُلہِ نہٕ؟ اوٚڑ قدم تہِ تُلِتھ کِہیٖنۍ تہِ نہٕ۔ اَتھ پٮ۪ٹھ چھُ مےٚ مستقل کِتاب ہیوٚن، کیا تقلید ضروری ہے؟ میون دعویٰ چھُ، اوٚڑ قدم ہیٚکہِ نہٕ تُلِتھ، یُتھُے تُلہِ فوراً آسہِ تقلید، یُتھُے تُلہِ تقلید، تقلید بغٲر ہیٚکہِ نہٕ روٗزِتھ اِنسان۔ مسلہٕ چھُنہٕ کہِ تقلید بغٲر چلہِ کانٛہہ۔ نہ یہِ۔ اچھا، محاورے کی صورت میں گھر کی عورت نابالغ بچوں کے سامنے سحری، افطاری یا شامل ہو سکتی ہے یا نہیں؟ اگر نہیں تو اکثر کیا کرے؟ دَپان اگر کٲنٛسہِ خاندارِ اوس، کٲنٛسہِ زنانہِ اوس پیٖریڈ چلان، أمِس چھَنہٕ اَتھ پیٖریڈَس منٛز روزٕ تھاوٕنۍ جٲیِز کینٛہہ، روزٕ تھاوٕنۍ چھَس حرام۔ لیکن أمِس چھِ حرام روزٕ تھاوٕنۍ، أمِس چھِنہٕ اجازت کھُلہٕ کھٮ۪نُک، یہِ گژھِ تَتھ جایہِ کھیٚنۍ یَتھ جایہِ أمِس کانٛہہ وٕچھِ نہٕ کینٛہہ، تاکہِ احترامِ رمضان روزِ برقرار۔ ییٚلہِ أمِس یہِ کَرو، أمِس پَزِ نہٕ بَچَن نِش تہِ کھیوٚن کِہیٖنۍ تہِ، تِکیٛازِ بَچَن بَنہِ ذہن غلط، تِمَن یی نہٕ مسلہٕ سَمجھَس منٛز کینٛہہ، تِم کیٛاہ سَمجھَن؟ شاید روزَس ما چھِ چھوٗٹ آمٕژ مٔمی خٲطرٕ تہِ، تِمَن چھُنہٕ ہُہ صوٗرتہِ حال پَتہ۔ أمِس یہِ کھیٚیِن، لیکن کھیٚیِن تنہٲیی منٛز، تَتھ جایہِ یَتھ جایہِ أمِس ہُمَن کانٛہہ وٕچھَن وول آسہِ نہٕ کینٛہہ۔ صرف کے بعد کیا؟ مرنے کے بعد اپنے عزیزوں کو سورہ فاتحہ پڑھنا قرآن جائز ہے؟ ہاں، انسان ییٚلہِ کانٛہہ مَرِ، مَرَن وٲلِس ہٮ۪کو أسۍ پرٛٮ۪تھ کانٛہہ تَمہِ عبادتُک ثواب سوٗزِتھ، ییٚمہِ عبادتُک ثواب اَسہِ پانَس واتہِ۔ یہِ چھُ اصوٗل۔ ییٚمہِ عبادتُک ثواب اَسہِ پانَس واتہِ، تَمہِ عبادتُک ثواب کَس ہیٚکہِ وٲتِتھ؟ سُہ ہیٚکہِ اَسہِ مُردَس سوٗزِتھ۔ سُہ قرآن ٲسۍتَن، نماز ٲسۍتَن، صدقہٕ ٲسۍتَن، حج ٲسۍتَن، عمرہ ٲسۍتَن، قربٲنی، ہر کانٛہہ جٲیِز۔ مےٚ چھِ اَکھ کِتاب لیٚچھمٕژ، ایصالِ ثواب کے آداب و احکام، تَتھ چھُ مےٚ تفصیٖلن لیوٚکھمُت، قرآنُک ثواب تہِ ہٮ۪کو تَتھ سوٗزِتھ حض۔ تراویح کی اجرت لینا کیسا ہے؟ بعض عالم کہتے ہیں جائز ہے، لیکن دارالعلوم دیوبند کا فتویٰ میں ہے کہ تراویح کی اجرت لینے والے کی اقدام نماز مکروہ تحریمی ہے۔ ہاں، اجرت ہٮ۪کو نہٕ تراویح وٲلِس دِتھ کینٛہہ۔ وۄنۍ چھُ جٲیز ونان سون مولانا مفتی زرولی صٲب، تس چھِ پنٕنۍ کینٛہہ تفردات، تس راے چھِ الگ، لیکن جمہوٗر علماء چھِ ونان جٲیز چھِنہٕ، أمِس مہٕ دِیِو اجرت کینٛہہ۔ ہاں، ہدیہِ دِیوس، عیٖدیان دِیوس، خدمتا کٔرِوس، لیکن اجرت پُجرت نہٕ۔ ہدیہِ دِیوس یوٗت، أمِس گژھِ اجرت تہِ مٔشِتھ۔ کیٛاہ؟ ییٚلہِ وۄنۍ تُلِتھ مینِتھ تُہۍ دِوان چھِو تہٕ پریشٲنی۔ برونٛہہ ٲسۍ نہٕ امامس دِوان امامتس پٮ۪ٹھ تہِ اجرت کینٛہہ۔ برونٛہہ ٲسۍ نہٕ امامت دِوان۔ برونٛہہ ٲسۍ لُکھ پانے امامس کیٛاہ کران؟ تیٖژ خدمت کران امامس، بٲنگِس، پتہ تہِ اوس نہٕ لگان کِہیٖنۍ۔ تٔمۍ سٕنٛز سٲری ضروٗرت کٕم ٲسۍ کران پوٗرٕ؟ گامہٕ وٲلۍ۔ تۄہہِ چھُنہ سا واقعہ بوٗزمُت، امام صٲبس زایہِ کوٗر اکہِ دۄہ۔ کیٛاہ زایہِ؟ کوٗر زایہِ امام صٲبس۔ اتہِ آیس لُکھ، رشتہٕ دار آیس، تِم خۄش، امام صٲب تہِ خۄش۔ مُقتدی تِمن ڈیکس کھٔژمٕژ گیٚنۍ۔ کٔمۍ تہِ پرٛژھُکھ، کوٗر ہا زایہِ امام صٲبس، تۄہہِ کیٛاہ پریشٲنی؟ ہے، دوٚپنس، اہن زاے، أمِس نکھٕ چھا اَسے والٕنۍ کِنہٕ کِہیٖنۍ؟ تو یہِ گژھِ ذہن آسُن۔ کیٛاہ گژھِ آسُن؟ امام صٲبس کٔرِو خدمت بیٚکہِ طرفہٕ تہِ۔ فرض نماز کے بعد کتنی دیر تک بیٹھے رہنا ٹھیک ہے؟ بعض عالم کہتے ہیں بہتر ہے کہ سنت ادا کی جائے۔ ہاں، یِمو فرضہٕ پتہٕ سنت چھِ، تِمن گوٚو مختصر بِہُن اور تَمہِ پتہٕ گوٚو مختصر بِہُن، دعا کرٕنۍ اور تَمہِ پتہٕ گوٚو سنت ادا۔ ہاں، یِمن نمازن پتہٕ فرضو پتہٕ یِم سنت کینٛہہ، تتہِ ہیٚکہِ انشاءاللہ زیٖٹھِس کالس بِہِتھ اور تَمہِ پتہٕ ہیٚکہِ باقی کامہِ کٔرِتھ۔ بینک، انشورنس اداروں میں کام کرنے والے زکوٰۃ نکالتے ہیں اور مختلف اداروں میں دیتے ہیں جن میں مدرسے ہیں، کیا ان کی رقم لینا جائز ہے؟ یِم زن بینکس منٛز کران چھِ، انشورنس منٛز کٲم، بینکس منٛز یا انشورنس منٛز، سوٗدی کاربارن منٛز کران چھِ، تِمن چھِنہٕ شرعی طور پر تِہنٛز آمدنی شریعت یِوان صحیح مانان کِہیٖنۍ تہِ نہٕ۔ اس لیے ییٚلہِ نہٕ تِمن صحیح چھِ کِہیٖنۍ، تِمن چھُنہٕ زکوٰۃ تہِ کھسان کِہیٖنۍ۔ ییٚلہِ نہٕ زکوٰۃ چھِ، نہ لگہِ مسجد اور نہ لگہِ سُہ مدرسس، نہ لگہِ مسجد، نہ لگہِ کیٛاہ سُہ مدرسس۔ ہاں، تِمن اگر بیٚیہِ کینٛہہ ذٔریعہٕ آمدن آسہِ، تَمہِ سۭتۍ ہٮ۪کن تِم مدرسس، مسجد یا دینی ادارن خدمت کٔرِتھ۔ ہمارے محلے میں نئی مسجد شریف بنی ہے، 30 گھروں پر مشتمل ہے، نماز جمعہ پڑھ سکتے ہیں، شرعی فتویٰ چاہیے۔ یہِ گوٚو، اتھ چھِ ونان قضیہ زمین برسِ زمین۔ گۄڈٕ وٕچھُن علاقہٕ، یِتھ کٔنۍ یی نہٕ فتویٰ دِنہٕ کِہیٖنۍ تہِ نہٕ۔ تتہِ وٕچھُو تتہِ چھا جمعہٕچ شرطہٕ کِنہٕ کِہیٖنۍ تہِ نہٕ۔ اگر چھِ، تیٚلہِ یی جمعہ پرنہٕ، اگر نہٕ، تیٚلہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ کیا غائبانہ جنازہ پڑھ سکتے ہیں؟ نہ، غائبانہ یی نہٕ پرنہٕ، یہِ یی حٲضرانہ پرنہٕ۔ کیٛاہ یی پرنہٕ؟ حضوٗرن چھُ اکُے جنازٕ پوٚرمُت غائبانہ، نتہٕ گٔے ییٖتۍ صحابہ شہیٖد، ییٖتۍ صحابہ گٔے شہیٖد، تِمن چھُنہٕ شُمار بوٚدُے کینٛہہ، لیکن حضوٗرن پوٚر صرف أکِس نجاشیَس۔ بیٚیہِ چھِ بیٛاکھ اکھ رِوایت، معاویَس أکِس پوٚرُکھ جنازٕ۔ نجاشی سٕنٛدِ بارس منٛز چھِ رِوایت مُختٔلِف، سۄ ٲس تسٕنٛز خصوٗصیت۔ سُہ اوس نہٕ عام لوٗکن ہُنٛد حال، تِکیٛازِ تِمن اوس مُسلمانن سۭتۍ سٮ۪ٹھاہ ہمدردی کٔرمٕژ۔ اور دوٚیِم کتھ، سٲنۍ علماء ونان، سُہ تہِ اوس نہٕ غائبانہ، سُہ تہِ اوس حاضرانہ۔ ییٚلہِ حضوٗرن تس جنازٕ شروٗع کوٚر، سٲری پردٕ ؤتھۍ تھوٚد اور حضوٗرس آو برونٛہہ کُن جنازٕ ہاونہٕ۔ اس لیے سُہ تہِ اوس نہٕ غائبانہ، سُہ کیٛاہ اوس؟ حاضرانہ۔ میں گاؤں کا رہنے والا ہوں، جہاں گھر، کھیت وغیرہ میں سب میرے پاس ہے، لیکن پچھلے 9 سال سے شہر میں سرکاری نوکری کے سلسلے میں بچوں سمیت کرائے کے کمرے میں رہتا ہوں۔ اب کچھ رقم چند سالوں سے جمع کر کے رکھتا ہوں تاکہ زمین کے چند مرلے خرید لوں، تاکہ اپنے کمروں میں رہ پاؤں۔ کیا اس پیسے پر زکوٰۃ ہے؟ ییٚلہِ ژےٚ گرِ چھِ زیٖٹھ پراپرٹی، اتھ کیٛاہ کھسی زکوٰۃ؟ یِم گژھن یَلہٕ گژھن ژٕ منٛز۔ کیا دیوبند کا فتویٰ کہ غیر مقلد کے پیچھے نماز مکروہ تحریمی ہے؟ یہِ گوٚو سُہ غٲر مقلد یُس زن امامن بوٚر بلہٕ ونان چھِ۔ کیٛاہ ونان چھِ؟ یُس زن اعتدال وول آسہِ، گڑبڑ بڑبڑ آسہِ نہٕ کران کِہیٖنۍ تہِ نہٕ۔ سُہ چھُ سون مُسلمان بوے، تَتھ چھُنہٕ ہرجہ برجہ کِہیٖنۍ تہِ نہٕ۔ لیکن یِتھۍ لُکھ چھِ واریاہ کم آسان۔ مولانا سعد صاحب کے بارے میں اور ان کے متعلق دارالعلوم دیوبند کا فتویٰ۔ یہِ کُس اوسوٕ ترٛاوُن علاوٕ والیو؟ بہٕ چھُس ونان پنٕنۍ ٲخرت کٔرِو فکر۔ کیٛاہ کٔرِو؟ پنٕنۍ کیٛاہ کٔرِو فکر؟ ٲخرت کٔرِو فکر۔ میون چھُ برونٛہہ پٮ۪ٹھ آو ووٚنمُت، نہ مہٕ ؤنِو أکِس بُرٕ، نہ مہٕ ؤنِو بیٚکِس بُرٕ، صرف کٔرِو کٲم۔ علاوٕ والٮ۪ن ہٕنٛز کٲم چھِی نہٕ علمہِ کٮ۪ن مٲدانن منٛز وسنَس۔ تِم چھِ صرف 4 دۄہ، 10 دۄہ، 40 دۄہ، پتہٕ چھِ دٔلیٖل گٔے مولوی نِش۔ کٕمن گٔے؟ یِمن چیٖزن مہ سٔنِو، یُس یپٲرۍ کٲم کران چھُ، ژھۄپہٕ کٔرِتھ کٔرِو کٲم، باسو بغٲر، نیایو بغٲر۔ فکر کٔرِو پنٕنۍ، تُہۍ مہ کٔرِو باقین عٲلمن ہٕنٛز فکر۔ علمی اختلاف چھُ برونٛہہ پٮ۪ٹھ آمُت، سُہ زانن علماء۔ تراویح پڑھانے پر اجرت دینا، یہِ ووٚن مےٚ وۄنۍ۔ شک کی بنیاد پر وضو لوٹتا ہے یا نہیں؟ شک کی بنا پر، اگر شک آسہِ، شک سۭتۍ چھُنہٕ وضو پھُٹان کِہیٖنۍ۔ وضو پھُٹہِ تیٚلہِ، ییٚلہِ وضو پھُٹنُک کیٛاہ آسہِ؟ یقیٖن آسہِ۔ شک سۭتۍ چھُنہٕ وضو پھُٹان کِہیٖنۍ۔ ڈینٹل کیٛاہ؟ یہ کیا؟ ڈینٹل کلینک پہ جو سامان ہوتا ہے، کیا اس کی زکوٰۃ دینی ہے؟ اور دکان، ہاں، ڈینٹل یُس زن دُکانس پٮ۪ٹھ چھُ آسان سامان، برش آسہِ، دوا آسہِ، سُہ چھُ سامان، سُہ چھُ مالِ تجارت، تتھ چھِ زکوٰۃ کھسان۔ دُکانس کھسہِ نہٕ کینٛہہ، لیکن تتہِ یُس زن مال چھُ آسان، تتھ کھسہِ کیٛاہ؟ زکوٰۃ۔ بہرحال، یِم ٲسۍ متفرق سوال۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد۔